اگر سٲنۍ موج دیندار آسہِ ہا، اگر سٲنۍ کوٗر دیندار آسہِ ہا، خدایا، سانہِ کٔشیٖر کُم حالات گٔے، تیٚلہِ ما ژَلہِ ہاو سٲنۍ بیٚنہِ بِہٲرِس سۭتۍ؟ خطا چھا تٔمِس بیٚنہِ یوت کِنہٕ خطا چھُ گۄڈٕ مٲلِس؟ بہٕ اوسُس آرٹیکل پران، میانیو بزرگو، میانیو دوستو، آرٹیکلس منٛز چھُ آمُت، دپان ہندوستانس منٛز چھُ خبر پھٔہلیمٕژ، سٲنۍ کن چھو بوزان، سانٮ۪ن کنن وۄتھان جوش کہِ غٲر مسلم لڑکس سۭتۍ کوٚر نکاح مسلمان کورِ سۭتۍ۔ ہو دپان، او فلٲنۍ کالجس منٛز ٲس کوٗر پران، أمِس اوس کلاس میٹ غٲر مسلم، أمۍ روٚٹُس نمبر تہٕ أتھۍ سۭتۍ گٔے کتھ کتھ چلان۔ یہِ کوٗر ٲس دپان، بہٕ کیٛاہ مانہٕ وۄنۍ، بہٕ گٔیَس أمۍ سٕنٛدِس محبتس منٛز مبتلا۔ ژٕ چھُکھ آز ودان مُلکہِ کشمیر کہِ روزن والہِ۔ اخبار مطابق ہندوستانس منٛز مشہوٗر اخبار دِوان رپورٹ، دپان پٔتمٮ۪ن 3 ؤرین منٛز گٔے ہندوستانس منٛز 40,000 مسلمان کورِ غٲر مسلمانن سۭتۍ۔ استغفر اللہ۔ کۭتیاہ؟ 40,000 کورِ ہا مسلم کورِ، یِم غٲر مسلمن سۭتۍ ژٔلنو، او یِمو بٹن سۭتۍ ژٔلنو۔ آز ووت مُلکہِ کشمیرس منٛز شور، ہیو ٹنگ مرگٕچ کوٗر ہا ژٔج بِہٲرِس سۭتۍ۔ مِس ولو ولو بہٕ ونے، ژٕ ہا لوٚگُکھ وُمرِ فتنن تہٕ فسادن۔ ژےٚ مو دِژٕتھ تواریخس زانٛہہ نظرٕے۔ او حکومتس مخالفت کرن والیو، RSS کُس اوس خواب؟ RSS چھُنہ بوٗزمُت ناو؟ یِہُنٛد خواب اوس کہِ أسۍ کر وٕچھو مسلمان کورِ غٲر مسلمن ہٕنٛدٮ۪ن گرن منٛز۔ یہِ اوس RSSُک خواب۔ آج وہ زمانہ آ گیا، آج RSS کا خواب پورا ہو گیا۔ میانیو بزرگو، میانیو دوستو، یہ بات آپ سنیے، RSS سۭتۍ وابستہ تنظیم چھِ، یِمو دیُت 2019ک رپورٹ۔ کمہِ ؤریُک؟ ژٕ چھُکھ آز ودان، ژےٚ کیٛاہ وُچھُتھ وُنہِ؟ یہ ابھی شروعات ہو رہی ہے اس کشمیر میں۔ ذمہ داری کس کی ہے؟ ذمہ داری باپ کی ہے۔ ذمہ داری کس کی ہے؟ ذمہ داری بھائی کی ہے۔ ذمہ داری کس کی ہے؟ ذمہ داری ماں کی ہے۔ میانہِ مالہِ، ژےٚ کوٚرتھا زانٛہہ کورِ چیک، ژےٚ کٔمۍ سُنٛد نمبر چھُے موبایلس منٛز؟ او، ژٕ پرنا کوٗر، کالجس منٛز کوٗر پرناون والہِ، آپ جا کے آج گھر جاؤ، اپنی بیٹی کے فون میں دیکھو، تٔمِس کۭتیاہن چھِ بٹہٕ لڑکین ہُنٛد نمبر موبایلس منٛز۔ کوٗر، یِم کِتھی نمبر؟ دپان، بابہٕ، یہِ چھُنہ مےٚ سۭتۍ کلاس میٹ۔ ادٕ ژےٚ دیُت یار اللہ پاکن ہُنٛد شریعتن یی اجازت۔ ژےٚ کوٚرتھا زانٛہہ موبایل کورِ چیک؟ ہے، ژےٚ ووٚنتھا کورِ ژٕ کیٛاہ کران؟ میانیو عزیزو، میانیو بزرگو، یہ بات آپ سنیے، RSSٕچ تنظیم چھُ، یِمو دیُت 2019ک رپورٹ۔ کمہِ ؤریُک؟ دپان 2019 منٛز کوٚر 2100 لڑکیو، مسلمان لڑکیو غٲر مذہب کٮ۪ن سۭتۍ نکاح۔ استغفر اللہ، استغفر اللہ۔ میانیو عزیزو، میانیو بزرگو، یہِ چھُ RSS دِوان رپورٹ۔ 2019 منٛز کۭتیاہو کوٚر؟ 2100 کوریو نکاح، مگر غٲر مسلمن سۭتۍ۔ ؤنِو میانیو عزیزو، میانیو بزرگو، دوستو، وۄنۍ کیٛاہ روٗد بقایا تتہِ؟ ٹنٛگہٕ مرگس منٛز گوٚو واقعہ۔ اہن، سٲنۍ مولوی فتنن تہٕ فسادن لٔگۍ، سٲنۍ جوانٕے ڈرگسٕکۍ شکار بنے، تٔمِس کُس وَنہِ؟ جوان، اس گھر کو آگ لگی ہے گھر کی چراغ سے۔ اسہِ چھُ یہِ ٲکھِتھ کران، بخدا بانبی چھِ مزٕ تُلان۔ ہے، فلٲنۍ شے یہِ نہٕ اوس کرُن، ہے، ژےٚ چھُے پننِس گرس منٛز امہِ کھۄتہٕ بدتر گوٚمُت، چون چھُنہٕ وُنہِ نوٚن نیران۔ وُنہِ چھُ کیٛاہ تام پردٕ یتھ۔ ییٚمہِ ساتہٕ چانہِ گرُک راز نیرِ نوٚن، تیٚلہِ پھٹہِ گیسہٕ مٔٹ چٲنِس گرس منٛز۔ معٲفی دیٖزیو، معٲفی دیٖزیو۔ میانیو عزیزو، میانیو بزرگو، حضرت ابو ہریرہ۔